پَتہٕ ٲسۍ سٲری، ژےٚ اگر مےٚ اوترٕ دِتمَے رۄپیَس 5000، ژےٚ وَنیٛامَے یِم دِزِ نۄشہِ، تٔمِس چھُ ڈاکٹرَس گژھُن۔ ژےٚ کیٛاہ تٔمِس بِچارِ دِژمَژ 50 رۄپیہِ؟ منٛدچھوٕے چھَکھ نہٕ۔ دٔلیٖل کیٛاہ چھے ژےٚ؟ ہَتو رمضان موچا، کر بکواس بنٛد۔ وَنان چھُکھ بیٚیہِ نۄشہِ دِ 5000۔ ژےٚ چھُنا پَے پونٛسہٕ زینُن کَتھ چھِ وَنان؟ 5000 کیٛاہ، تٔمِس آسہٕ 50 رۄپیہِ کٲفی۔ گژھِ کُنہِ جایہِ گورمٮ۪نٛٹ ہاسپِٹَلَس، تَتہِ بَرِ 10 رۄپیہِ ٹِکٹہِ تہٕ پَتہٕ اَنہِ تَتی مُفت دَوا۔ ژٕ چھَس وَنان 5000 دِس، شرم چھَنہٕ یِوان، خبر کَتہِ چھُکھ اَنان پونٛسہٕ زیٖنِتھ تہٕ پَتہٕ چھُکھ بٲگراوان لُکہٕ وَتَن۔ ٹھٔہر، ژےٚ کَرَے بہٕ وٕنۍ پُلیٖسَس فون، بہٕ وَنہٕ تِمَن یہِ کَتہِ چھِ یِم رۄپیہِ اَنان۔ ژٕ رَٹناوَتھ بہٕ وٕنہِ۔ ہَتَے بیکلی، بہٕ چھُس زینان کاک فایٹ گیم پٮ۪ٹھ پونٛسہٕ۔ اگر ژےٚ تہِ چھِ نَے زینٕنۍ، أکیٛاہ مےٚ چھِ مےٚ ڈِسکرٛپشَنَس منٛز لِنک ترٛٲومٕژ کاک فایٹ گیمَن ہٕنٛز۔ یُتھُے ژٕ اَتھ پٮ۪ٹھ رجسٹر کَرَکھ، ژےٚ دِنَے 100 رۄپیہِ بونَس۔ تَتھ 100 رۄپیَس ہٮ۪کَکھ ژٕ گیمہٕ گِنٛدِتھ، آن لاین گیمہٕ۔ اگر ژےٚ زیوٗنُتھ، ژٕ گژھکھ 500 رۄپیہِ زینٕنۍ تہٕ ژےٚ اَنَے تِم بینکَس منٛز ڈایریکٹ۔ اَتھ چھِ مِنِمَم وِڈرٛاوَل چھِ اَتھ 500 رۄپیہِ۔ اَتہِ چھِ ایٖزلی پٲٹھۍ زینان۔ أکیٛاہ ڈِسکرٛپشَنَس منٛز چھے لِنک، کَر ڈاوُن لوڈ، نَتہٕ گِنٛد ڈایریکٹ۔ ڈاوُن لوڈ کَرنٕچ تہِ چھَنہٕ ضروٗرت کینٛہہ، اَتہِ چھِ ڈایریکٹ گژھان رجسٹریشن، ژٕ کَر ڈایریکٹ رجسٹریشن تہٕ گِنٛد گیمہٕ، کَر عٲش۔ وۄنۍ کیٛاہ وَنَے اَمہِ کھۄتہٕ؟ اَدا ٹھیٖک حظ چھُ، کَر ژٕ مےٚ یہِ لِنک سٮ۪نٛڈ، کاک فایٹ کیٛاہ چھِ؟ بہٕ تہِ ہا گِنٛدٕ ہا اَتھ پٮ۪ٹھ گیم۔ اگر مےٚ اَتھ پٮ۪ٹھ زیوٗن مےٚ نا کینٛہہ، رۄپَے تہِ مِلیَن، رۄپَے۔ اَدَے ژھٕنۍ بَلاے، مےٚ آس وۄنۍ ییٚتہِ لَڑاے لَگان ڈیلی کَرنہِ یَتھ گَرَس منٛز۔ پھَکھَے تُلُو ییٚتہِ۔ زیادٕ فِتنہٕ چھَکھ ژٕے، ژٕے چھَکھ لَگان زیادٕ لَڑاے کَرنہِ۔ ہَتو رمضان موچا، تِم دۄہ گٔے، ژٕ اوسُکھ سارَس کَران روب، ژٕ نا ترٛاوَتھ نہٕ بہٕ وۄنۍ یَلہٕ کِہیٖنۍ۔ تِم دۄہ مۄکلے روب کَران، وَلَے بولی۔ یوکُن بوز، مےٚ دِژے بیٚیہِ نۄشہِ برابر 2500 رۄپیہِ، سُہ چھے اَپُز وَنان۔ وَلہٕ یِیِن سُہ اورٕ، تٔمِس تارٕ بہٕ فِکرِ۔ بیٚیہِ کَتھ، سُہ چھے ییٚتہِ پنٛچاٹھ لَگان، تٔمِس چھِ عادتھٕے لَڑٲے کَرنَس، تٔمِس ہے تارٕ بہٕ وۄنۍ فِکرِ، ییٚتہِ ما چَلٮ۪س یہِ چنٛگی۔ کہِ پٔزۍ پٲٹھۍ ووٚن نَے اَپُز، مےٚ نَے چھُنہٕ گۄڈٕ بیٚہوٲنی ژٕ کیٛاہ وَنہِ اَپُز۔ مگر بیٛاکھ کَتھ چھَنہ، ییٚمہِ ساتہٕ تہِ بہٕ گَرٕ اَژٕ، ژٕ چھَکھ یہِ آرمی وٲلۍ سٕنٛدۍ پٲٹھۍ آسان یِہوٚے دروازَس پٮ۪ٹھ کھڑا۔ مےٚ چھُ گژھان وَتے یِہوٚے، بہٕ چھُس کھۄژان، بہٕ چھُس وَنان وۄنۍ ژَلہٕ ہا بہٕ واپسٕے، مگر کَرٕ کیٛاہ؟ گَرٕ چھُم نہ پَنُن۔ بہٕ کیٛاہ سا چھُس پنٛنِس کارخانَس پٮ۪ٹھ 20 نفرَن زیُٹھ، مگر ژےٚ تھی چھُم نہٕ چَلٲنی کینٛہہ۔ ژٕ چھَکھ کَران روب، مےٚ چھُ گژھان سورُے مٔشِتھ۔ اَدٕ کیٛاہ ژھٕن سٲرسٕے بَلاے، پَکھ بَناو مےٚ خٲطرٕ چایہِ کَپا اَکھ، مےٚ لٔجی سٮ۪ٹھاہ بۄچھِ۔ ہَتو تھاوٕ تعٲریٖف کَرنہِ، ژھٕن بَلاے سٲرسٕے۔ ہَتا یوکُن بوز، مےٚ باسان یہِ نۄشا یہِ چھِ خطرناک، یہِ ڈالہِ سٲنِس نیٚچوِس تہِ۔ آز یِن نا تِم اورٕ، تِمَن ہا کَرٕ بہٕ دۄنوٕنی مٲلِش۔ آز ہاوَکھ دۄنوٕنی، تارَکھ فِکرِ۔ ہَتَے سارا، کیٛاہ وَنَے بہٕ ژےٚ؟ ییٚمہِ گَرٕچ گورنر چھَکھ ژٕے، بہٕ کیٛاہ سا چھُس فاینانٕس مِنِسٹر۔ مےٚ چھِ پٮ۪وان خٲلی رۄپیہِ ییٚتٮ۪س کَڑنہِ، باقی چھَکھ روٗل ووٗل چَلاوان ژٕے سورُے گَرُک۔ وۄنۍ کیٛاہ کَرو، ییٚتہِ چھُ پٮ۪وان ژیٚیی ماتحت روزُن۔ اَہنہٕ، ژےٚ کٔرِتھ ڈیلی یِمَے کَتھٕ، زانٛہہ ہیوٚتُتھ نہٕ سام نۄشہِ کیٛاہ چھِ کَران، سون نیٚچوٗ کیٛاہ چھُ کَران۔ ژٕ گوٚوکھ ہمیشہِ نۄشہِ ہُنٛد ساتھ روٚٹُتھ۔ ہَتو میون ساتھ تہِ ٲسۍ کُنہِ ساتہٕ رَٹان، بہٕ تہِ چھَس پوٚز وَنان۔ چلو سحرِ جانا، اَژ ژٕ مٔمی نِش، وَن ژٕ تٔمِس چایہِ کَپا اَکھ دِ مےٚ بَنٲیِتھ۔ ییٖتِس بدلاوَے بہٕ پَلو، مےٚ کیٛاہ سا گٔے پَلو سٲری أدٕرۍ۔ روٗد اوس نا پٮ۪وان زبردست اورٕ۔ اَدٕ کیٛاہ ٹھیٖک حظ چھُ، کینٛہہ نہ حظ چھُنہٕ پَرواے۔ بیٚیہِ کٔرۍ زِ مہربٲنی کٔرِتھ کٲم، دوا کھیٚزِ ییٚکیٛاہ ٹایمَس پٮ۪ٹھ، چاے چیٚزِ تہٕ دوا کھیٚزِ، ٹھیٖک چھا؟ ٹھیٖک حظ چھُ، کینٛہہ نہ حظ چھُنہٕ پَرواے۔ اوہو، مِس اِنڈیا ہسا آیہِ۔ کیٛاہ سا مِس اِنڈیا، ژےٚ کیٛازِ پوٚرہے اورَے شام؟ ژٕ ٲسکھا ڈاکٹرسٕے نِش کِنہٕ بیٚیہِ کُنہِ جایہِ ٲسٕکھ گٔمٕژ؟ مٔمی، بہٕ حظ آسہٕ ہا سُلے آمٕژ، مگر مےٚ حظ پیٚیہِ پونٛسَے پَرٕ۔ بہٕ کیٛاہ حظ وَنو تۄہہِ، بہٕ حظ گٔیَس پَتہٕ تَپٲری مالیُن، مےٚ حظ ہیٚتۍ تِمنٕے پونٛسہٕ۔ تۄہہِ حظ دِژوم رۄپیہِ 50، تِم حظ لَجہِ کِرایی۔ اچھا، ہُہ کَتہِ چھُ یہِ شونٛش ٹوٹھ میون نیٚچوٗ؟ سُہ حظ چھُ ییٚکیٛاہ پَلو بدلاوان۔ اچھا مٔمی، تۄہہِ بَنٲو حظ چاے؟ مےٚ حظ چھُ دوا تہِ کھیوٚن پَتہٕ۔ اہنہِ، چاے ہے بَناوہاے، قہوَے کَرٕہاے ژےٚ۔ چاے بَناونَے، اَکھ بیٚہَکھ ژٕ اوٗرۍ تہٕ بیٚیہِ بَناونَے چاے ژےٚ گَرِ، کَرنَے خدمت۔ بہٕ ٲسَے ژیٚے پیٛاران، ژٕ کَر یِکھ تہٕ ژٕ بَناوَکھ چاے۔ بانہٕ تہِ چھی چھَلٕنۍ، کَر جلدی سارے کامہِ۔ ٹھیٖک حظ چھُ مٔمی جی، بہٕ حظ بَناو چاے پانَے۔ ہَتَے مِس اِنڈیا، بیٚیہِ وَن تہٕ ژٕ مےٚ اَکھ چیٖز، ژےٚ کَتھ اوسُے ہیٚہَر بَبَس ووٚنمُت، أمۍ دِتۍ نہٕ مےٚ پونٛسَے، أمۍ دِتۍ مےٚ کیٛاہ تام 50 رۄپیہِ۔ ژےٚ چھے نَے شرم گژھان؟ ژٕ کیٛاہ اَسہِ الگ کَرکھے بٲژَن دۄن؟ ژےٚ کیٛاہ پھَکھ چھُے ییٚتہِ تُلُن ییٚتہِ گَرِ؟ اگر یَتھ گَرَس منٛز چھُے نَے روزُن، تیٚلہِ گٔے مےٚ اَنڈَر کٲم کَرٕنۍ۔ ژھۄپہٕ کٔرِتھ گوٚو روزُن، مےٚ اَنڈَر گٔے کٲم کَرٕنۍ، نَتہٕ ترٛاوَے بہٕ تھَپیر، بہٕ ترٛاوناوَتھ کَتہِ، مالنہِ ترٛاوناوَتھ بہٕ۔ ژےٚ چھے نا پَے، بہٕ بَرَے پنٛنِس نیٚچوِس تہِ کَن، سُہ کٔری کالَے چھُٹی۔ مےٚ زانَکھ نا ژٕ، مےٚ وَنان ہِٹلَر۔ ہِٹلَر مٔمی ٲسۍ مےٚ وَنان وۄنۍ أزکہِ پٮ۪ٹھ۔ ٹھیٖک حظ چھِ ہِٹلَر مٔمی۔ ہَتَے ژےٚ چھی نہٕ پَے، بہٕ چھَس ہِٹلَرَس بیٚنہِ۔ ژےٚ چھے نَے پَے ہِٹلَر کوٗتاہ خطرناک اوس۔ ژٕ وٕچھ وۄنۍ پانَے تٔمۍ سٕنٛز بیٚنہِ کۭژاہ خطرناک آسہِ۔ تَوَے ٲسۍ چونٛٹھ وَٹان، اَتھ ٲسۍ ٹیپ دِوان۔ اگر بہٕ کُنہِ ساتہٕ آسَے دِوان 10 رۄپیہِ تہِ، ژھۄپہٕ ٲسۍ کَران۔ ٹھیٖک چھے؟ ٹھیٖک حظ چھُ مٔمی، یہِ حظ تُہۍ ؤنِو۔ مٔمی جی، مگر اَکھ چیٖز حظ وَنَے، یُتھُے اَسہِ خانٛدر کَریٛاکھ نہٕ حظ، تَمہِ دۄہ حظ وَنیٛاتھ ژےٚ، بہٕ چھَسے ژےٚ پَنٕنۍ ماجہِ بَجا، اگر ژےٚ کینٛہہ تہِ ٲسی ضوٚرَتھ، ژٕ ٲسۍ مےٚ وَنان، ژٕ چھَکھ مےٚ کوٗر۔ مگر آز حظ چھِ آمژٕ الگٕے رنٛگ ہاوان، آز حظ چھَکھ ژٕ ہاوان خبر کیٛاہ بُتھ مےٚ۔ وۄنۍ کیٛاہ حظ کَرٕ بہٕ؟ ژےٚ حظ چھے ٲخٕر پَنٕنۍ کوٗر تہِ، اگر تٔمِس سۭتۍ کَرِ کانٛہہ یِتھ کٔنۍ، ژےٚ گژھِ حظ برداش؟ ہَتَے چانٮ۪ن یِمَن کلامَن ہے کَرٕ ہا بہٕ ژَرِ پَپ۔ بہٕ حظ چھُس وَنان، ژےٚ کَتہِ چھے ییٖژاہ نیک تربیت میلیمٕژ؟ ژٕ چھَکھ یِم کلام کَران۔ مےٚ کیٛاہ سا باسان، ژےٚ چھے یہِ تربیت میلیمٕژ ہمساین ہٕنٛدۍ۔ ژٕ چھَکھ نَے اوٗرۍ گژھان۔ أزکہِ پٮ۪ٹھ گٔیی ژےٚ بین وۄنۍ اور گژھنَس۔ یِنہٕ بہٕ بیٚیہِ وٕچھَتھ أہٕنٛدِ، بہٕ ترٛاوَتھ نہٕ یَلہٕ پَتہٕ کِہیٖنۍ۔ نوے مٔمی جی، بہٕ کَر گٔیَس اور؟ ژےٚ چھَکھ ژٕے آسان لُکھ گَرَن پھیران کالہٕ تہِ تہٕ صُبحَس تہِ۔ اے، کَر بکواس بنٛد۔ نیر کھَسہِ پنٛنِس کمرَس منٛز، نیر بیٚیہِ تٔتی۔ بیٚیہِ اگر خانٛدار وَنی، دَپی چاے چیٚتھا، دٔپۍزٮ۪س آ، مےٚ چیٚیہِ چاے۔ بیٚیہِ اگر یہِ وَنہِ ہیٚہَر بَب، أمۍ دِژے نَے یا برابر پونٛسہٕ، ؤنۍزٮ۪س آ، أمۍ دِژے مےٚ برابر 5000۔ اگر یِمَن ووٚنُتھ کینٛہہ، ژےٚ چھے پَیی، بہٕ چھَسے ہِٹلَرٕنۍ بیٚنہِ، یہِ تھٲیزِ یاد، بہٕ ترٛاوَتھ نہٕ یَلہٕ کِہیٖنۍ۔ بہٕ کَڑَے فُٹ بالہِ ہِنٛدۍ پٲٹھۍ کِک، خبر کوٚت واتناوَتھ۔ ٹھیٖک حظ چھُ مٔمی جی، یہِ حظ تُہۍ ؤنِو۔ کے موجی، چاے بَنٲوتھَے؟ سحرشَن چیٚیے چاے؟ أمِس ہے وَنیٛاو ڈاکٹرَن، گَرٕ واتہ گۄڈٕ یُتھ چیٚیہِ نُن چاے، پٮ۪ٹھٕ کھیٚزٮ۪س دَوا۔ کیٛاہ وَنَے بہٕ ژےٚ، أمۍ بِچارِ تہِ تُج واریاہ سختی۔ یہِ چھِ آسان کالہٕ پَگاہ بٮ۪مار۔ گۄڈٕنٮ۪تھ چھِنہ یہِ گَرٕچ کٲم تہِ کَران سٲرٕے بِچٲر۔ أمِس چھُ پٮ۪وان کامہِ لوڈ تہِ، یہِ چھِ تَوَے گژھان بٮ۪مار۔ وۄنۍ کیٛاہ کَرو؟ اہن حظ، ژےٚ چھے گۄڈٕ صرف زنانہِ ہٕنٛز فِکر، ماجہِ ہٕنٛز فِکرا وِکرا چھَنہٕ کِہیٖنۍ۔ ژٕ چھُکھ یِہوٚے راتہٕ منٛگلا ہیوٗ۔ ہتو میون تہِ ٲسۍ زِ وٕچھان، موج چھما ٹھیٖک؟ ژھٕن بلاے سٲرسٕے۔ چٲنۍ زنانا کھٔژ ہیوٚر، سۄ چھے أکِس شیٚنٛگِتھ۔ تٔمۍ ووٚن نہٕ مےٚ کٔرۍزیو نہٕ فی الحال ڈِسٹٔرٕب وِسٹٔرٕب کِہیٖنۍ۔ ٹھیٖک حظ چھُ مٔمی۔ أمِس ہے تھوٚو ویسے ڈاکٹرن ریسٹ دۄن ڈاین رٮ۪تن۔ یہِ ٲس بِچٲر وَنان، وۄنۍ گژھٕ ہا بہٕ مالنہِ، بہٕ کَرٕ تَتی ریسٹ۔ مگر مےٚ ووٚنمَس، کٲم کٔرٕتھ وٲرِوِ تہٕ مالیُن گژھکھے وۄنۍ ریسٹ کَرنہِ۔ ژےٚ چھے مٔمی جی سٲنۍ، یہِ چھے ماجہِ بَجا ژےٚ، یہِ کٔری ژےٚ اَصٕل خدمت۔ تَوَے آیہِ یہِ بِچٲر یور۔ ہَتو أمِس کیٛاہ پَرواے چھِ؟ یہِ گژھِ وارٕ وارٕ پانَے ٹھیٖک، دَوا آسہِ کھٮ۪وان تہٕ یہِ گژھِ پانَے ٹھیٖک۔ نیر کر ژٕ پَنُن کٲم کَرا، ژےٚ کَتھ چھُ یِمَن زَنٮ۪ن ہٕنٛدِس معاملَس منٛز سَنُن زیادٕ؟